السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ ایٚگزرسایز 11.1 کوسچن نمبر 1 کرُن ایوالویٹ۔ پارٹ نمبر 1 چھُ اَمیُک 3 ریز پاور -2۔ چوٗنٛکہِ یِتھ کٔنۍ اَسہِ اِنٹروڈکشنس منٛز پوٚرمُت چھُ، أسۍ ہٮ۪کو نہٕ نیگیٹِو پاور ڈایریکٹلی ایوالویٹ کٔرِتھ کِہیٖنۍ، یہِ چھُ اَسہِ گۄڈٕ پٮ۪وان پازِٹِو پاورن منٛز کنوٲرٹ کرُن۔ سُہ کِتھ کٔنۍ چھُ گژھان کنوٲرٹ؟ یُس اَمیُک بیس چھُ اَسہِ، وٕنکیٚنَس چھُ بیس 3، یہِ چھُ پٮ۪وان ریسِپروکلس منٛز تبدیٖل کرُن۔ أتی گژھِ یہِ پازِٹِو پاورس منٛز تبدیٖل، اَدٕ ہٮ۪کو أسۍ ایوالویٹ کٔرِتھ۔ گوٚو أسۍ لیکھو سولوٗشن 3 ریزڈ پاور -2۔ یہِ ہسا گژھِ برابر 3 ریزڈ پاور +2۔ گوٚو یُس یہِ بیس 3 اوس، یہِ کوٚر اَسہِ ریسِپروکلس منٛز تبدیٖل، چوٗنٛکہِ اَتھ اوس نہٕ کِہیٖنۍ ڈِوایڈ، میٖنٕز اَتھ اوس 1 ڈِوایڈ، یہِ کوٚر اَسہِ 1 اپان 3 منٛز تبدیٖل۔ یُس پاور -2 اوس، یہِ بَنیو +2۔ اوکے، وۄنۍ ہٮ۪کون أسۍ ایوالویٹ کٔرِتھ، یہِ ہسا گوٚو 1 اپان 3 ملٹِپلایڈ باے 1 اپان 3۔ چوٗنٛکہِ ییٚلہِ أسۍ فریکشنل نمبرن پانہٕ ؤنۍ ملٹِپلِکیشن چھِ کران، نیوٗمریٹرن چھِ پانہٕ ؤنۍ ضرب لگان، ڈِنامِنیٹرن چھِ پانہٕ ؤنۍ ملٹِپلاے گژھان۔ سُہ گوٚو تیٚلہِ 1 1s are 1، گژھِ نیوٗمریٹرس منٛز 1، ڈِنامِنیٹرس منٛز گژھِ 3 multiplied by 3، that is equal to 1 by 9۔ نیرِ اَمیُک آنسر۔ یِتھَے کٔنۍ وٕچھو أسۍ دوٚیِم پارٹ۔ دوٚیِم پارٹ چھُ اَسہِ اَمیُک وَنان -4 ریز پاور -2۔ ییٚتنَس چھِ زٕ ماینس، بیسَس منٛز تہِ چھِ ماینس، پاورَس منٛز تہِ چھِ ماینس۔ بیس -4 یُس چھُ، یہِ کَرِ نہٕ اَسہِ کِہیٖنۍ، مگر یُس ماینس پاورَس منٛز چھُ، -2 یُس چھُ، یہِ چھُ اَسہِ پازِٹِو بَناوُن۔ أسۍ لیکھو سولوٗشن -4 ریز پاور -2۔ تہٕ أسۍ ہسا گوٚو برابر 1 اپان -4 ریز پاور +2۔ گوٚو اَسہِ لوٚگ پَتہ کہِ ییٚلہِ یہِ بیس ریسِپروکلس منٛز تبدیٖل کران چھِ، اَمیُک ماینس یا پلس یہِ چھُنہٕ چینج گژھان کِہیٖنۍ، اَمِچ ساین چھِنہٕ چینج گژھان کِہیٖنۍ، بلکہِ چھُ یُس پاور آسہِ تَمِچ ساین چھِ گژھان چینج۔ گوٚو یہِ بیس اوس -4، یہِ روٗد -4، تہٕ مگر پاور یُس -2 اوس، سُہ بَنیو +2۔ یہِ گوٚو تیٚلہِ 1 اپان -4 ملٹِپلایڈ باے 1 اپان -4۔ بیٚیہِ کَرو أسۍ ضرب، نیوٗمریٹرن دِمو پانہٕ ؤنۍ ضرب، سُہ گوٚو 1 1s are 1، 4 4s are 16۔ مگر یہِ تھاوو أسۍ اَکھ خیال، چوٗنٛکہِ ڈِنامِنیٹر منٛز چھُ دۄنوَن جایَن minus، minus multiplied by minus, that is plus۔ اَسہِ گوٚو تیٚلہِ 1 1s are 1، 4 4s are 16، minus ضربِ ماینس گوٚو پلس، گوٚو 1 اپان +16، یہِ درٛاو اَسہِ آنسر۔ ترٛیٚیِم پارٹ چھُ 1 باے 2 ریزڈ ٹُو پاور -5۔ گوٚو بیٚیہِ چھِ نیگیٹِو پاور، بیس چھُ وٕنکیٚنَس 1 باے 2۔ اَسہِ گوٚو سولوٗشن 1 باے 2 ریز پاور -5۔ -5 یُس پاور چھُ، یہِ کَرون أسۍ پازِٹِوَس منٛز تبدیٖل، یہِ بَنہِ تیٚلہِ 2 باے 1 ریز پاور +5۔ چوٗنٛکہِ 1 ڈِنامِنیٹرس منٛز چھِنہٕ ویلیوٗ تھاوان کِہیٖنۍ، یہِ ہٮ۪کو أسۍ تیٚلہِ برابر لیکھِتھ 2 ریز پاور 5، اونلی 2 ریز پاور 5۔ سُہ گوٚو تیٚلہِ 2 یُس بیس چھِ، اَتھ کَرُن 5 ٹایمٕز ملٹِپلاے۔ کَرو 5 ٹایمٕز ملٹِپلاے أسۍ۔ أسۍ کَرون تھوڑا دۄن سٹیپَن منٛز، گۄڈٕ کَرو ترٛٮ۪ن، 2 2s 4 2s 8، پَتہٕ کَرو بیٚیہِ دۄن، that is 2 2s are 4۔ وۄنۍ کَرو أسۍ یِمَن دۄن ضرب، تھوڑا آسان کَرنہٕ باپَتھ، 8 4s are 32۔ گوٚو یہِ درٛاو اَمیُک سولوٗشن۔ یِتھ کٔنۍ نِمو أسۍ نظر کوسچن نمبر 2 یُس چھُ، یہِ چھِ أسۍ وَنان simplify and express the result in power notation with positive exponent۔ گوٚو اَسہِ چھُ سمپلِفاے توٚتُے تانٮ۪تھ کَرُن، پاور نوٹیشنَس منٛز تھاوُن، مگر خیال چھُ تھاوُن کہِ پاور گژھِ بَنُن، روزُن پازِٹِو۔ اوکے، أسۍ وٕچھو وٕنکیٚنَس یُس گۄڈٕنیُک پارٹ چھُ، -4 ریز پاور 5 ڈِوایڈِڈ باے -4 ریز پاور 8۔ اگر تۄہہِ یاد آسن لاز آف ایکسپوننٹس یِم اَسہِ اِنٹروڈکشنَس منٛز پٔرمٕتۍ چھِ، تَتھ منٛز چھُ دوٚیِم لا، in division when bases are same, powers are to be subtracted۔ ییٚتٮ۪ن چھُ اَکھ بیس -4، بیٛاکھ بیس -4، گوٚو بیسز سیم، منٛز باگ چھِ ڈِوایڈ، گوٚو پاورن گژھِ سبٹریکٹ۔ أسۍ لیکھو تیٚلہِ -4 ریزڈ پاور 5 ماینس 8، گوٚو پاورن کوٚر اَسہِ سبٹریکٹ۔ یہِ ہسا گوٚو تیٚلہِ -4 ریزڈ پاور -3۔ کِتھ کٔنۍ؟ ٲٹھن والو أسۍ پانٛژھ، تَتہِ روٗدۍ ترٛےٚ، بوٚڑ چھُ ماینس، گریٹر نمبر، تَتھ یُس آنسر چھُ، اَتھ روزِ ساین ماینس۔ وۄنۍ درٛاو اَسہِ آنسر پاور نوٹیشنَس منٛز، مگر یہِ چھُ کَرُن پازِٹِو ایکسپوننٹس منٛز تبدیٖل۔ یہِ چھُ نیگیٹِو وٕنکیٚنَس، یہِ کَرون أسۍ پازِٹِو ایکسپوننٹس منٛز تبدیٖل۔ سُہ بَنہِ، یُس یہِ بیس چھُ -4، یہِ کَرون أسۍ ریسِپروکلس منٛز تبدیٖل۔ That means 1 by -4 ریز پاور +3۔ یہِ درٛاو سون آنسر۔ پارٹ نمبر 2 چھُ اَتھ 1 باے 2 ریز پاور 3 ہول ریز پاور 5۔ چوٗنٛکہِ ییٚتٮ۪ن چھُ اَسہِ باسان یہِ چھُ 2 سٕے پاور، چوٗنٛکہِ 1س ہٮ۪کو أسۍ کانٛہہ تہِ پاور کھٲلِتھ، یِتھ کٔنۍ تۄہہِ پَتہ چھُ، 1س اگر أسۍ کۭتیاہ پھِرِ ضرب کَرو، 1 1s are 1، 1s are 1، گوٚو تیٚلہِ ہٮ۪کو أسۍ لیکھِتھ، سولوٗشن لیکھو أسۍ گۄڈٕ، 1 by 2 raise power 3 whole raise power 5۔ یہِ ہسا ہٮ۪کون أسۍ لیکھِتھ 1 by 2 whole raise power 3 whole raise power 5، یعنی یُس یہِ 3 چھِ، یہِ ہٮ۪کو أسۍ 1س پاور کھٲلِتھ۔ اَتہِ کیٛاہ گوٚو یہِ؟ یہِ جُریو أکِس لا سۭتۍ۔ اَسہِ چھِ اَکھ لا اَکھ، لاز آف ایکسپوننٹ منٛز x raise power m whole raise power n، ییٚلہِ ہسا اَسہِ زٕ پاور آسان پٮ۪ٹھٕ پٮ۪ٹھٕ آسان، تَتھ کِتھ کٔنۍ آسان؟ سُہ چھُ آسان برابر x raise power m multiplied by n۔ سُہ گوٚو تیٚلہِ 1 اپان 2 چھِ بیس، یِم پاور چھِ، اَکھ چھُ 3، بیٛاکھ چھُ 2، یِمَن گژھِ ملٹِپلاے، 3 ملٹِپلایڈ باے 2۔ سُہ گوٚو تیٚلہِ 1 اپان 2 روزِ بیس یِتھَے کٔنۍ، 3 2s are 6۔ گوٚو 1 by 2 raise power 6، یعنی سون آنسر۔ چوٗنٛکہِ یہِ درٛاو پازِٹِو ایکسپوننٹ، ییٚمہِ برونٛہہ چھُنہٕ یہِ سمپلِفاے کرنٕچ ضروٗرت کینٛہہ۔ یِتھ کٔنۍ وٕچھو أسۍ ترٛیٚیِم پارٹ چھُ minus 3 raise power 4 multiplied by minus 3، sorry, 5 by 3 whole raise power 4۔ ییٚتٮ۪ن تہِ چھِ اَسہِ چھِ لاز آف ایکسپوننٹ منٛز اَکھ لا اَکھ، اگر ہسا اِن ملٹِپلِکیشنَس منٛز اگر ہسا اَسہِ آسَن یِم پاورٕز سیم، بیسِز آسَن نہٕ سیم کینٛہہ، یعنی تَتٮ۪ن چھِ اَسہِ اَکھ x raise power m multiplied by y raise power m، یعنی بیسِز چھِنہٕ سیم کینٛہہ، پاور چھِ سیم۔ تَتھ چھِ أسۍ کَران x ضربہِ y whole raise power m۔ تی چھِ نِم أسۍ کَرو تیٚلہِ سولوٗشن لیکھو أسۍ گۄڈٕ، minus 3 raise power 4 multiplied by 5 by 3 raise power 4۔ یہِ ہسا گوٚو تیٚلہِ برابر minus 3 multiplied by 5 by 3 whole raise power 4، یعنی یِم بیسِز آسہٕ، أکِس جایہِ ٲس بیس ماینس 3، بیٚکِس جایہِ اوس بیس 5 باے 3، یِمن کوٚر مےٚ ملٹِپلاے، پاور یُس سیم اوس سُہ لیوٚکھ مےٚ اَکی پھِرِ۔ یہِ ہسا گوٚو تیٚلہِ یُس یہِ، چوٗنٛکہِ منٛز باگ چھِ ملٹِپلِکیشن، یِمن ژھٕنۍ کسر، یَتھ 3 چھُ ڈِنامِنیٹرس منٛز، یہِ چھُ نیوٗمریٹرس منٛز، یِمن ژھٕنۍ کسر، 3 1s are 3، 3 1s are 3۔ یَتَن روزِ 1۔ وۄنۍ چھِ یہِ 1 لیکھنٕچ ضروٗرت، چوٗنٛکہِ ملٹِپلایَس منٛز 1 سۭتۍ تہِ چھِنہٕ کانٛہہ فرق پٮ۪وان، ڈِوایڈَس منٛز تہِ چھِنہٕ کانٛہہ، مگر یہِ چھُ چوٗنٛکہِ ماینس، اَتٮ۪ن لیکھو أسۍ ماینس 1، چوٗنٛکہِ اَتھ کَرو گۄڈٕ یَتھ سۭتۍ پَتہٕ ملٹِپلاے أسۍ۔ That means 5 multiplied by minus 1 raise power 4، یا گوٚو برابر 5 1s are 5 plus into minus گوٚو minus whole raise power 4۔ یہِ نیرِ سون سولوٗشن، چوٗنٛکہِ ایکسپوننٹ درٛاو پازِٹِو آلریڈی۔ ژوٗرِم پارٹ چھُ اَمیُک 3 raise power 7 divided by 3 raise power minus 10 multiplied by, whole multiplied by 3 raise power minus 5۔ ییٚتٮ۪ن أسۍ وٕچھو، سُہ گۄڈٕ چھِ اَسہِ یہِ برٛیکٹس اَندَر یُس چھُ، یِم زٕ، یِم گۄڈٕ چھِ مےٚ سالوٗ کَرٕنۍ، چوٗنٛکہِ یِمَن چھُ بیس سیم، منٛز باگ چھِ ڈِوایڈ۔ أسۍ کَرو لاز آف ایکسپوننٹ ہُنٛد استعمال۔ سُہ چھُ اَسہِ وَنان، in division when bases are same, powers are to be subtracted۔ تیٚلہِ کِتھ کٔنۍ لیکھو أسۍ یہِ؟ یہِ ہسا گوٚو 3 تھاوون أسۍ اَکٕے بیس، ماینس 7 سبٹریکٹڈ کَرو أسۍ منٛز باگ، بیٚیہِ چھُ ماینس 10۔ یُس یہِ ماینس 10 چھُ، یہِ چھُ اَتھ پَنٕنۍ ساین الگ، تہٕ یُس ییٚمہِ جایہِ ماینس آو ماینس 7 تہٕ ماینس 10س منٛز باگ، یہِ آو یُس لاز آف ایکسپوننٹ منٛز پوٚرمُت چھُ، in division when bases are same, powers are to be subtracted, multiplied by چھُس 3 raise power minus 5۔ Okay, یہِ ہسا درٛاو اَسہِ برابر 3 raise power minus 7 minus multiplied by minus, that is plus 10، یہِ بَنہِ پلس 10۔ وۄنۍ کیٛاہ کَرو أسۍ؟ 10ن والو أسۍ 7، اَکھ چھُ پلس، اَکھ چھُ ماینس، یِمن گژھِ سبٹریکٹ، 10ن ییٚلہِ 7 والو، تَتہِ روزن 3۔ بوٚڑ چھُ پازِٹِو، تیٚلہِ روزِ یِتھ کٔنۍ 3 raise power 3 multiplied by 3 raise power minus 7۔ بیٚیہِ گژھِ ییٚتٮ۪ن لاز آف ایکسپوننٹ ہُنٛد استعمال۔ گۄڈٕنیُکُے لا چھُ، in multiplication when bases are same, powers are to be added۔ یَتھ چھِ بیس 3، یَتھ چھِ بیس 3، أکِس چھِ پاور 3، بیٚکِس چھِ پاور ماینس 5۔ یِمن گژھِ ایڈ، لیکھو أسۍ تیٚلہِ 3 ریز پاور 3 پلس ماینس 5، چوٗنٛکہِ یَتھ چھِ پَنُن ساین ماینس، یہِ روزِ اَتھ سۭتۍ۔ یہِ گژھِ بیٚیہِ یِتھ کٔنۍ پلس ضربہِ ماینس، یہِ گوٚو ماینس 5۔ أسۍ لیکھو 3 ریز پاور 3 پلس ماینس گوٚو ماینس 5۔ بیٚیہِ بَنیو یہِ، اَکھ چھُ پازِٹِو، بیٛاکھ چھُ نیگیٹِو، یِمن گژھِ سبٹریکٹ، ساین روزِ بَڑِچ۔ أسۍ لیکھو 3 ریز پاور، 5ن والو 3، تَتہِ روزن 2، گوٚو 3 ریز پاور ماینس 2۔ درٛایو سون آنسر پاور نوٹس منٛز، مگر وِتھ پازِٹِو ایکسپوننٹ۔ کِتھ کٔنۍ بَنہِ؟ یُس یہِ بیس چھُ، یہِ کَرون أسۍ ریسپروکلس منٛز تبدیٖل، that is 1 by 3 raised power 2۔ یہِ نیرِ سون آنسر۔ انشاءاللہ باقی کوسچن کرو أسۍ نیکسٹ کلاسس منٛز۔ تب تک کے لیے اللہ حافظ۔